أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ 12th Arabic، الدرس الرابع، چوتھا سبق ہے ہمارا۔ عباد الرحمن، عبد واحد ہے، اس کی جمع عباد۔ عباد الرحمن، رحمان کے بندے، یعنی یِم اللہ تعالیٰ سٕنٛدۍ بندٕ چھِ، جو اللہ کے بندے ہیں۔ اب دیکھو ترجمہ ان عبارات کا۔ وعباد الرحمن، یہاں پر ہیڈنگ ہے ہمیں عباد الرحمن، کہ اللہ کے جو بندے ہوتے ہیں، رحمان کے جو بندے ہوتے ہیں، ان کی صفات بیان کی گئی ہیں کہ ان کی صفات کیسی ہوتی ہیں، وہ کیسے ہوتے ہیں عباد الرحمن۔ وعباد الرحمن، اور جو اللہ کے بندے ہوتے ہیں، الذین، یہ وہ لوگ ہیں، یمشون علی الارض، مشى یمشی مشيا معنی چلنا، ٹو واک، علی الارض، یہ زمین پر چلتے ہیں، ہونا، آرام سے۔ وَإِذَا خَاطَبَهُمْ، اور جب ان سے مخاطب ہوتا ہے، الجاہلون، وہ لوگ جو جاہل ہوتے ہیں، قالوا سلاما، تو یہ ان کو کہتے ہیں سلام۔ یعنی اگر کُنہِ جایہِ جٲہِل لوٗکھ آسن بِہِتھ، تِم آسن پانہٕ ؤنۍ بکواس کران یا کانٛہہ چیٖز، یِم نیرن اپٲرۍ، یِمن سۭتۍ تِم کانٛہہ تِژھ کتھ ہٮ۪ن کرٕنۍ، ییٚمہِ سۭتۍ فتنہٕ ہیٚکہِ فساد ؤتھِتھ، یِم چھِ کران سلام، یِم چھِ کران السلام علیکم تہٕ نیران چھِ۔ والذین، اور یہ وہ لوگ ہیں، یبیتون، بات یبیت، اوترٕ پوٚر اَسہِ یہِ کان صار لیس اصبح، تِمنٕے منٛز چھُ یِوان بات یبیت تہِ۔ اَسہِ ووٚن تَتھ منٛز بات چھُ یِوان سٲرٕے راتھ گُزارنہٕ، ییٚلہِ اَسہِ وَنُن آسہِ کہِ پوٗرٕ راتَس ہسا کٔر کٲنٛسہِ کٲم۔ والذین یبیتون، یہ وہ لوگ ہیں جو رات گزارتے ہیں، لربہم، اپنے پروردگار کے لیے، سجدا، سجدے کی حالت میں، وقیاما، اور کھڑے ہو کر، یعنی سجدن تہٕ بیٚیہِ قیامن منٛز چھُ یِم راتھ گُزاران۔ والذین، اور یہ وہ لوگ ہیں، یقولون، یقولون ہنا بمعنی یدعون، یہاں پر یقولون دعا کے معنی میں ہے۔ یہ اللہ سے کہتے ہیں، مانگتے ہیں، ربنا، اے ہمارے پروردگار۔ صرف یصرف معنی ہٹانا، اصرف، تو ہٹاو، خدایا ہٹاو سے، عنا، ہم سے، عذاب جہنم، جہنم کا عذاب، ان عذابها کان غراما، یقیناً جو جہنم کا عذاب ہے وہ بہت ہی سخت عذاب ہے۔ انها ساءت، یقیناً جہنم برا ہے، مستقرا، ٹھکانے کے لحاظ سے۔ ساء حبذا، ساء برے کے معنی میں آتا ہے۔ مستقرا، برا ٹھکانہ ہے، ومقاما، اور بیٹھنے جگہ کے اعتبار سے، دونوں لحاظ سے، ٹھکانے کے لحاظ سے اور جگہ کے لحاظ سے بری جگہ ہے جہنم۔ والذین اذا انفقوا، اور جب یہ لوگ خرچ کرتے ہیں، یِژ پھِرِ یِمن خرچ چھُ آسان کرُن، انفق ینفق انفاقا معنی خرچ کرنا، لم یسرفوا، تِژ پھِرِ چھُنہٕ یِم اسراف کران کینٛہہ، اسراف گوٚو حد کھۄتہٕ زیادٕ خرچ کرُن، ولم یقتروا، مگر یِم چھِنہٕ بخیل تہِ بنان کینٛہہ، یِم چھِنہٕ مطلب کنجوس تہِ بنان۔ وکان بین ذلک قواما، یِم چھِ اعتدال پسند آسان، نہ چھِ یِم زیادٕ خرچ کرن وٲلۍ آسان، نہ چھِ یِم بخیل آسان، اتھ درمیان چھِ یِم آسان، نہ چھِ یِم زیادٕ خرچ کرن وٲلۍ بنان تہٕ نہ چھِ بخیلٕے بنان۔ والذین، اور یہ وہ لوگ ہیں، لا یدعون، نہیں بلاتے ہیں، مع اللہ الہا آخر، اللہ کے ساتھ کسی اور معبود کو۔ راتھ یِژ پھِرِ أسۍ لقمان علیہ السلام یِم نصیحت آسہٕ پرٕنۍ، وصیت ٲس پرٕنۍ یا نصیحت آسہٕ پرٕنۍ، تتھ منٛز تہِ اوس کہِ لا تشرک باللہ شیئا، اللہ تعالیٰ کے ساتھ کسی چیز کو شریک۔ یہِ تہِ چھُ کہِ خداے سٕنٛدٮ۪ن بندن ہٕنٛز چھِ یہِ اکھ خاص کتھ یہِ کہِ یِم چھِنہٕ اللہ تعالیٰ سۭتۍ کٲنٛسہِ بیٚکِس معبوٗدس شریٖک کران، بلکہِ یِم چھِ ونان قل هو اللہ احد، کہِ سون رۄب یُس چھُ، سُہ چھُ اکُے۔ ولا یقتلون النفس، اور یہ کسی نفس کو نہیں مارتے ہیں۔ یِم چھِنہٕ کٲنٛسے ماران، تِکیازِ کٲنٛسہِ ہُنٛد مارُن یُس چھُ، سُہ چھُنہٕ جٲیز کینٛہہ۔ التی حرم اللہ، یُس اللہ تعالیٰ ہن حرام آسہِ کوٚرمُت، الا بالحق، مگر حق سان۔ حق کیٛاہ مطلب گوٚو؟ اسلامن چھُ یہِ اجازت دیُتمُت، اگر کانٛہہ کٲنٛسہِ قتل کرِ، سُہ ہٮ۪کون أسۍ قتل کٔرِتھ۔ ولا یزنون، اور یہ زنا نہیں کرتے۔ زنا یزنو، زنا یزنی کے معنی زنا کرنا۔ یِم چھِنہٕ بُرٲیی کران۔ ومن یفعل ذلک، اگر وۄنۍ کانٛہہ یِمو بُرٲیو منٛز کُنہِ تہِ بُرٲیی ہُنٛد مرتکب گوٚو، یلق اثاما، وہ اس کی سزا بھی پائے گا، تٔمِس چھُ تَمیُک سزا ضروٗری رَٹُن۔ یضاعف لہ العذاب، أمِس یی دۄگنہٕ عذاب دِنہٕ، ڈبل۔ ضاعف یضاعف یا ضاعف یضاعف، ڈبل۔ یوم القیامہ، کَمہِ دۄہ؟ قیامتٕکۍ دۄہ۔ ویخلد فیہ مہانا، اور یہ ہمیشہ رہے گا اس عذاب میں، مہانا، بہت ذلیل ہو کر۔ ہاں، اکھ گُنجٲیش چھِ۔ اسلامن چھِ تھٲومٕژ یہِ گُنجٲیش، اگر کُنہِ ساتہٕ انسانس گۄناہ گژھِ، تیٚلہِ کیٛاہ چھُ کرُن؟ الا، سوائے۔ الا استثناء کے معنی میں، استثناء کے لیے آتا ہے کہ ساروین یی ڈبل عذاب دِنہٕ، یِم روزن ہۄتھ منٛز، مگر سوائے کُس؟ من تاب، جو شخص کیا کرے گا؟ توبہ کرے گا۔ وآمن، اور ایمان لائے گا۔ وعمل صالحا، اگر توبہ کرنے کے بعد، ایمان لانے کے بعد وہ زندہ رہتا ہے، وعمل صالحا، تو پھر آگے کی زندگی میں نیک اعمال کرتا ہے، فأولئک یبدل اللہ، تو وہ لوگ ہیں، یبدل اللہ، اللہ تعالیٰ بدل دیتا ہے، سیئاتہم، ان کی برائیوں کو، حسنات، نیکیوں سے۔ اللہ تعالیٰ کا یہ ہم پر فضل اور احسان ہے کہ اگر أسۍ کُنہِ ساتہٕ کانٛہہ گۄناہ چھِ کران، پتہٕ اگر أسۍ ثواب چھِ کران، تِمو ثوابو سۭتۍ چھِ تِم گۄناہ ختم گژھان۔ وکان اللہ غفورا رحیما۔ یہاں پر اللہ کی دو صفات بیان کی گئی ہیں۔ یِم قرآنس منٛز یِم صفات چھِ، یِم چھِ اللہ تعالیٰ ہن زبردست آیس منٛز فٹ کٔرمٕتۍ۔ یتتھ ییٚمہِ چیٖزُک اللہ تعالیٰ ذکر چھُ کران، تِژھ پٲٹھۍ چھُ تیُتھُے صفت تہِ بیان کران۔ چوٗنٛکہِ ییٚتہِ آو توبہٕ، توبس منٛز چھُ توبہٕ قبوٗل کرُن، سُہ چھُس ونان، دپان چھُس، اللہ تعالیٰ چھُ غفور، اللہ تعالیٰ بخشنے والا ہے۔ اللہ تعالیٰ کی ذات وہ ہے کہ جو اگر کتنے بھی گناہ بندہ کرتا ہے، اگر وہ اللہ کے سامنے صحیح توبہ کرے تو اللہ تعالیٰ اس کی مغفرت۔ لیکن کسی بھی شخص کی بھی توبہ قبول کرنے کے لیے یہ صفت ضرور ہونی چاہیے کہ اس کے دل میں رحم ہونا چاہیے۔ اللہ تعالیٰ جو ہے وہ اپنے بندوں کے لیے رحیم ہے، تو رحیما، اللہ تعالیٰ جو ہے وہ غفور بھی ہے، رحیما۔ یِم آسہٕ کینٛہہ آیت کریمہ، یِہُنٛد ترجمہٕ کوٚر اَسہِ، یِہٕنٛدِس ترجمس پٮ۪ٹھ تھٲیِو تُہۍ پوٗرٕ خیال، باقی کرو انشاءاللہ پگاہ۔